پرایز از 2000 رۄپیہِ اگر بہٕ لایک شیر کرہا ویڈیو تیٚلہِ خٲلی 1.5 لچھ رۄپیہِ گژھِ تِمن بیٚنٮ۪ن خٲطرٕ یِمن حظ خانٛدر حظ آسہِ وردن 7 ڈیز سوٗٹ کیاہ اتھ کیاہ قۭمتھ روزِ آرجِنل پرایز حظ اتھ 500 رۄپیہِ اگر بہٕ لایک شیر کرُکھ ویڈیو تیٚلہِ خٲلی 3000 رۄپیہِ پیپر 5 کمنٹ تُلمٕتۍ داوود صٲب کِنہٕ حظ اہن حظ آ بہٕ چھس 5 کمنٹ چھِ یِم تُلمٕتۍ چھُ حظ ییٚمہِ خٲطرٕ چھُ تۄہہِ ویٖڈیوز وٕچھُن لٲزمی اینڈس تامَتھ لاسٹس پٮ۪ٹھ وٕچھو أسۍ یہِ کَس کھسہِ انعام کِنہٕ حظ پرایز آو 1400 رۄپیہِ اگر بہٕ لایک شیر کرُکھ ویٖڈیو تیٚلہِ خٲلی 750 اہن حظ آ کَلر کۭتیاہ چھِس کَلر حظ برپوٗر وٕچھو یہِ چھُس کَلر روزان برپوٗر قۭمَتھ روزِ 750 رۄپیہِ مگر ویٖڈیو چھُ آز لٲزمی اَسہِ شیر کَرُن داوود صٲبَس کٔرِو تُہۍ سَپوٹ یہِ اَنہِ بیسٹ ڈیٖل حظ وٕچھ حظ ییٚتہِ چھِ سپیشلی حظ وردنَس منٛز واریاہ آیٹم حظ اگر أسۍ ہاونہِ بیٚہمو واریاہ ٹایم لَگہِ کِنہٕ حظ داوود صٲب وٕچھ أسۍ ہاوان کَمٕے کَمٕے آیٹم حظ وٕچھو حظ بیٚیہِ چھِ آسان أمۍ سُنٛد مال حظ بِلکُل ڈِسٮ۪نٛٹ آیَس منٛز حظ یہِ یِم تہِ 7 ڈیز کیٛاہ روزِ داوود صٲب یَتھ حظ آرجِنَل قۭمَتھ 600 رۄپیہِ اگر بہٕ لایک شِیَر کوٚرُکھ ویٖڈیو سون تیٚلہِ یِم حظ گٔے 350 2 ساسَس 3 حظ اچھا 7 ساسَس 3 پیٖس حظ اہن حظ پیٖس اہن حظ آ اچھا 1000 پٮ۪ن 3 پیٖس ویٖڈیو چھِ لٲزمی حظ لایک شِیَر کَرُن یہِ چھِ کاٹنَس منٛز حظ اہن حظ اَتھ منٛز چھِ ڈِزایِن کَلٲرٕس حظ واریاہ واریاہ اَسلامُ علیکُم ناظریٖن آز چھِ أسۍ آمٕتۍ بیٚیہِ اَکہِ لَٹٮ۪ن شاہیٖن ٹٮ۪کٕسٹایلٕز یِہُنٛد اٮ۪ڈرَس چھِ وترگام رفی آباد بِلکُل آز چھِ واریاہ زیادٕ کَلٮ۪کشَن أنۍمٕژ داوود صٲبَن حظ وٕچھِو تُہۍ کٔتۍ آیٹَم چھِ أمۍ أنۍمٕتۍ حظ سٕپیشلی سٹاک تہِ چھِ بَلکَس منٛز حظ تہٕ أسۍ اَژو آز بِلکُل داوود صٲبَس نِش. اَسَلامُ علیکُم داوود صٲب. وعلیکُم سَلام. آ داوود صٲب ؤنۍتو حظ کیٛاہ خاص چھُ اوٚنمُت حظ تۄہہِ آز سٕپیشلی؟ گۄڈٕ دِمو أسۍ پَنٕنۍ ویوٗرَس منٛز آز گِفٹ حظ. اچھا گِفٹ یُس اَسہِ اوترٕ اوس انعام تھوٚمُت یُس تہِ سون ویٖڈیو لایک چھِ شِیر چھِ کَران تٔمِس چھِ أسۍ سٕپیشَل گِفٹ دِوان آمُت نِو گٔرلٕش آیٹَم حظ ململَس منٛز روزِ سوٗٹ حظ کیم کاٹن روزِ اَسہِ دُپٹہٕ اچھا دُپٹہٕ چھِ کیم کاٹنَس منٛز حظ قۭمَتھ کیٛاہ روزِ داوود صٲب آرجِنَل قۭمَتھ حظ 650 رۄپیہِ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 550 کَلَر سٕٹاک کوتاہ چھُس داوود صٲب کَلَر حظ چھِ سٕپیشَل آیٹَم حظ اَتھ چھِ چادَر ٹایپ کیم کاٹَن دُپٹہ سۭتۍ قۭمَتھ روزیو 550 مگر ویٖڈیو کٔرِو آز لٲزمی حظ شِیَر داوود صٲبَس کٔرِو تُہۍ سَپوٹ یہِ اَنہِ بیسٹ ڈیٖل حظ تانۍ سٕپیشَل اَتھ کیٛاہ قۭمَتھ روزِ آرجِنَل قۭمَتھ حظ 200 رۄپیہِ اگر بہٕ لایک شِیَر کوٚرُکھ سون ویٖڈیو تیٚلہِ خٲلی 600 رۄپیہِ وٕچھ حظ کَلَر کیٹلاگ وٕچھِو تُہۍ قۭمَتھ روزیو 600 رۄپیہِ کٔرِو ویٖڈیو حظ آز شِیَر بیٚیہِ کٔرِو داوود صٲبَس حظ سَپوٹ کہِ ؤرکَس منٛز حظ قۭمَتھ کیٛاہ روزِ داوود صٲب آرجِنَل قۭمَتھ حظ اَتھ 200 رۄپیہِ اگر بہٕ لایک شِیَر کوٚرُکھ ویٖڈیو تیٚلہِ خٲلی 600 رۄپیہِ اہن حظ آ وٕچھ حظ ویٖڈیو چھِ لٲزمی لایک شِیَر کَرُن قۭمَتھ پیٚیو خٲلی 600 رۄپیہِ وٕچھو حظ آیٹَم وٕچھو حظ یَپٲرۍ تہِ چھِ حظ یہِ روزِ الگ الگ فرٛنٛٹ حظ وٕچھ حظ داوود صٲب وَن حظ بیٚیہِ کیٛاہ چھِ خاص حظ یہِ تہِ حظ روزِ مَسلِن کاٹَن حظ دُپٹہ روزِ اَسہِ مَلمَل کاٹنَس منٛز حظ قۭمَتھ کیٛاہ روزِ آرجِنَل پرٛایِز 1000 رۄپیہِ حظ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 500 رۄپیہِ کَلٲرٕس کۭتیاہ چھِ داوود صٲب کَلَر حظ برپوٗر وٕچھ حظ آیٹَم کیٛاہ چھِ قۭمَتھ روزیو 500 رۄپیہِ ویٖڈیو کٔرِو آز لٲزمی حظ شِیَر داوود صٲبَس کٔرِو تُہۍ سَپوٹ یہِ اَنہِ پیٚوان رِسٹاک حظ کَرُن یہِ کیٛاہ آیٹَم چھِ خاص شَمر حظ شَمرَس منٛز پیورَس منٛز روزِ دُپٹہ قۭمَتھ کیٛاہ روزِ آرجِنَل قۭمَتھ 2000 رۄپیہِ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 750 کَلٲرٕس کَتہِ چھِ داوود صٲب کَلَر حظ برپوٗر وٕچھ حظ داوود صٲب پیٚو یہِ رِسٹاک حظ کَرُن دوٚیمہِ لَٹہِ حظ کیٛازِکہِ بیٚنیو کٔر أمِس ڈِمانٛڈ أمۍ اوٚن بیٚیہِ حظ یہِ چھِ شِمَر آیٹَم حظ سٕپیشلی کاٹنَس منٛز کِنہٕ حظ داوود صٲب اہن حظ آ لیٹیسٹ حظ تہٕ اَتھ روزِ پیپر مٲشی منٛز حظ روزِ اَتھ کٲم غلط حظ یَتھ چھِ پیپر مٲشی ؤرٕک حظ زَبردست آیٹَم چھِ سٕپیشلی چھِ رِیانَس منٛز کِنہٕ حظ داوود صٲب اہن حظ آ قۭمَتھ کیٛاہ روزِ داوود صٲب آرجِنَل قۭمَتھ 1400 رۄپیہِ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 1000 رۄپیہِ وٕچھ حظ پیورَس منٛز چھُ دُپٹہ زَبردست آیٹَم چھُ قۭمَتھ روزیو 1000 رۄپیہِ کَلَرٕس کَتہِ چھِ داوود صٲب برپوٗر حظ کَلَر وٕچھ حظ کَلَر چھُ برپوٗر قۭمَتھ روزیو خٲلی 1000 رۄپیہِ مگر شِیَر کٔرِو آز لٲزمی داوود صٲبَس کٔرِو تُہۍ سَپوٹ حظ مَسلِن سِلِک حظ اَتھ چھِ ہاف ہیورَس منٛز دُپٹہ کِنہٕ حظ داوود صٲب اہن حظ آ قۭمَتھ کیٛاہ روزِ آرجِنَل پرٛایِز 2000 رۄپیہِ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 1000 رۄپیہِ مگر سِکریٖن شاٹ تُلِو لٲزمی کَلَر کۭتیاہ چھِ کَلَر حظ برپوٗر وٕچھ کَلَر چھُ برپوٗر قۭمَتھ روزیو 1000 رۄپیہِ مگر شِیَر کٔرِو آز لٲزمی نو پاکِستانَس منٛز حظ پاکِستانی آیٹَم چھِ حظ جارجٹَس منٛز پیور جارجٹ چھِ حظ آیٹَم اہن حظ آ چِنانَس منٛز چھِ فُل پیور دُپٹہ کِنہٕ حظ داوود صٲب آرجِنَل برٛینٛڈ اَتھ چھِ سٕپیشلی حظ قلمکاری دُپٹہ ڈِزاینَس بیسٹ سوٗٹ چھِ حظ یہِ اَتھ کیٛاہ حظ روزِ داوود صٲب قۭمَتھ آرجِنَل پرٛایِز 450 رۄپیہِ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 2000 رۄپیہِ کَلَرٕس کَتہِ چھِ داوود صٲب برپوٗر حظ وٕچھ حظ کَلَر چھُ برپوٗر حظ قۭمَتھ روزِ 2000 رۄپیہِ مگر شِیَر چھُ لٲزمی حظ کَرُن شِمَر تہٕ شِمَر چھِ آیٹَم حظ آمُت زَبردست آیٹَم چھِ ڈِزایِن تہِ چھِ زَبردست حظ دُپٹہ تہِ چھِ زَبردست سوٗٹ تہِ چھِ زَبردست داوود صٲب قۭمَتھ کیٛاہ روزِ آرجِنَل پرٛایِز 3000 رۄپیہِ اگر بہٕ لایک شِیَر کرہا ویٖڈیو تیٚلہِ خٲلی 1500 رۄپیہِ کَلَر کۭتیاہ چھِس وٕچھ حظ کَلَر چھُ برپوٗر حظ قۭمَتھ روزیو 1500 رۄپیہِ مگر شِیَر چھُ لٲزمی حظ کَرُن یہِ چھُ خاص حظ ایرانی سِلِک ایرانی سِلِک چھِ حظ آمُت داوود صٲب زَبردست آیٹَم چھِ زَبردست فیبرِک چھِ سٕپیشلی تِلا ؤرٕک چھِ بیسٹ حظ داوود صٲب قۭمَتھ کیٛاہ روزِ آرجِنَل پرٛایِز
3000 رۄپیہِ اگر بہٕ لایک شیر کرایہِ ویڈیو تیٚلہِ خٲلی حظ 1500 رۄپیہِ خٲلی حظ 1500 رۄپیہِ وٕچھو آیٹم کٔرِو چیک کالٹی کٔرِو چیک تمہِ پتہٕ نِیِو حظ قۭمتھ روزیو خٲلی 1500 رۄپیہِ مگر شیر کٔرِو لٲزمی حظ وٕچھ حظ اتھ چھِ بازوَن تہِ کٲم کِنہٕ حظ داوُد صٲب اہن حظ آ زبردست یہِ گوٚو کَلر حظ 7 ڈیز سوٗٹ حظ وٕچھ حظ یہِ چھِ 7 ڈیز لگٲے تو پارٹی ویر لگٲے تو قۭمتھ روزیو خٲلی حظ 1500 رۄپیہِ مگر شیر کٔرِو لٲزمی داوُد صٲب وَن حظ بیٚیہِ کیاہ چھُ خاص حظ خاص حظ آمُت 7 ڈیز سوٗٹ حظ چِنانَس منٛز چِنانَس منٛز چھُ سوٗٹ آمُت اَتھ چھِ سپیشلی حظ پاکِستانی دُپٹا مِرر ؤرٕک کِنہٕ حظ قۭمَتھ کیاہ روزِ آرجِنَل پرٛایِس 3000 رۄپیہِ اگر بہٕ لایک شِیر کَرو ویٖڈیو تیٚلہِ خٲلی حظ 1500 خٲلی حظ 1500 خٲلی حظ 1500 کَلَر سٹاک داد ژٕ وَن حظ یَتھ ہِس کیٛاہ قۭمَتھ گژھِ یَتھ ہِس حظ روزِ سیم پرٛایِز حظ 1500 رۄپیہِ بیٚیہِ روزِ اَسہِ مِرر ؤرٕک دُپٹا حظ قلمکاری منٛز حظ وٕچھ حظ قلمکاری دُپٹا چھِ سپیشلی حظ مِرر ؤرکَس منٛز حظ قۭمَتھ روزیو خٲلی 1500 رۄپیہِ مگر شِیر چھُ لٲزمی حظ کَرُن اَتھ منٛز چھِ الگ الگ دُپٹا حظ یِم حظ سپیشَل کَلَر چھُ ہٲنِتھ ییٚتی بیٚیہِ اَتھ چھِ گاگرا حظ سۭتۍ سپیشلی اَتھ چھِنہٕ شلوار حظ کینٛہہ اَتھ چھِ فُل گاگرا حظ سۭتۍ داوُد صٲب قۭمَتھ کیٛاہ حظ روزِ آرجِنَل پرٛایِس 5000 رۄپیہِ اگر بہٕ لایک شِیر کَرو ویٖڈیو تیٚلہِ خٲلی حظ 700 خٲلی حظ 700 رۄپیہِ ہر کٲنٛسہِ بیٚنہِ دِی 700 حظ اہن حظ آ تَلہٕ حظ کَلَر سا داوُد صٲب وٕچھو حظ کَلَر وٕچھ حظ اَتھ چھِ روزان یُس اَتھ دُپٹا چھِ سُہ چھُ روزان کَنٹراسٹَس منٛز کِنہٕ حظ داوُد صٲب اہن حظ آ قۭمَتھ روزیو خٲلی مگر 700 رۄپیہِ حظ ویٖڈیو کرٛیپ سِلکَس منٛز آمُت کرٛیپ سِلِک چھِ حظ سوٗٹ آمُت زَبردست اَتھ چھِ شِلوارَس تہِ کٲم کِنہٕ حظ داوُد صٲب اہن حظ آ دُپٹا چھِ فور سایڈٕڈ حظ سپیشلی جَرکَن ؤرٕک کٔرِتھ قۭمَتھ کیٛاہ روزِ داوُد صٲب آرجِنَل پرٛایِز حظ اَتھ 4000 رۄپیہِ اگر بہٕ لایک شِیر کَرو ویٖڈیو تیٚلہِ خٲلی حظ 2000 رۄپیہِ خٲلی حظ 2000 رۄپیہِ 2000 رۄپیہِ حظ قۭمَتھ روزِ خٲلی 2000 رۄپیہِ ویٖڈیو چھُ لٲزمی حظ لایک شِیر کَرُن آز ضروٗری اُپاڑا سِلِک چھِ حظ آز آمُت گَلَس حظ ہینٛڈ ؤرٕک کٔرِتھ بیٚیہِ روزِ نَرٮ۪ن تہِ حظ ہینٛڈ ؤرٕکَس قۭمَتھ کیٛاہ روزِ داوُد صٲب آرجِنَل پرٛایِس 500 رۄپیہِ اگر بہٕ لایک شِیر کَرو ویٖڈیو تیٚلہِ خٲلی حظ 1500 خٲلی حظ 1500 کَلَر کَتہِ حظ چھِ داوُد صٲب بھرپوٗر کَلَر حظ وٕچھو حظ کَلَر چھُ بھرپوٗر قۭمَتھ روزیو خٲلی 1500 رۄپیہِ مگر شِیر چھُ آز لٲزمی حظ کَرُن وٕچھ حظ یَتھ چھِ گَلَس ؤرٕکَس منٛز حظ بازوٗ تہِ چھِ ؤرٕک حظ باڈَر تہِ چھِ ؤرٕک داوُد صٲب قۭمَتھ کیٛاہ چھُس بہٕ آرجِنَل پرٛایِز حظ یَتھ 3000 رۄپیہِ اگر بہٕ لایک شِیر کوٚرُکھ ویٖڈیو تیٚلہِ خٲلی حظ 1500 خٲلی حظ 1500 کَلَر کَتہِ حظ داوُد کَلَر حظ بھرپوٗر کَلَر چھُ بھرپوٗر حظ قۭمَتھ روزِ خٲلی 1500 رۄپیہِ وٕچھو اگر شِیر چھُ کَرُن حظ لٲزمی ضروٗری حظ قۭمَتھ روزِ 1500 ویٖڈیو چھِ لٲزمی حظ لایک شِیر حظ کَرُن آمُت اچھا یہِ کوٚروٕ حظ تۄہہِ بیٚیہِ رِسٹاک اہن حظ اَتھ کیٛاہ روزِ قۭمَتھ داوُد صٲب آرجِنَل پرٛایِس 3000 رۄپیہِ اگر بہٕ لایک شِیر کَرو ویٖڈیو تیٚلہِ خٲلی حظ 1500 رۄپیہِ یہِ پیٚو تۄہہِ بیٚیہِ رِسٹاک حظ کَرُن وٕچھو حظ یہِ پیٚو یِمَن بیٚیہِ رِسٹاک حظ کَرُن یِمَن چھِ یہِ مال حظ واریاہ زیادٕ چَلان حظ قۭمَتھ روزیو خٲلی 1500 رۄپیہِ فیبرِک چھُ زَبردست مگر ویٖڈیو کٔرِو لٲزمی شِیر حظ آز وٕچھو تیٚلہِ پیٚیہِ 1500 کِنہٕ حظ داوُد صٲب اہن حظ کَلَر سٹاک تہِ چھِ أمِس نِش حظ بھرپوٗر بیٚیہِ چھِ یہِ رِسٹاک حظ کَران یُس یُس آیٹَم بیٚنہِ چھِ أمِس وَنان حظ مَسلِنَس منٛز حظ اَتھ کیٛاہ روزِ قۭمَتھ داوُد صٲب آرجِنَل پرٛایِز حظ اَتھ 3000 رۄپیہِ اگر بہٕ لایک شِیر کوٚرُکھ تیٚلہِ خٲلی حظ 1500 خٲلی حظ 1500 رۄپیہِ ٹایمٕز حظ پیٚیہِ رِسٹاک حظ کَرُن اَچھا 10 لَٹہِ پیٚو تۄہہِ رِسٹاک حظ کَرُن کیٛازِ کہِ بیٚنہِ چھِ اَتھ واریاہ ڈِمانٛڈ بیٚیہِ چھِ یہِ واریاہ اَصٕل سوٗٹ تَمے موٗجوٗب چھِ بیٚیہِ چھِ خاص کَر یِمَن بیٚنٮ۪ن خانٛدر آسہِ تِمَن خٲطرٕ چھِ واریاہ اَصٕل حظ بیٚیہِ چھِ نہ حظ اَتھ فیبرِک تہِ واریاہ اَصٕل حظ اَہن حظ آ قۭمَتھ روزِ خٲلی 1500 رۄپیہِ مگر شِیر کٔرِو لٲزمی حظ کَلَر کَلَر یُس تۄہہِ مرضی گژھِ کِنہٕ حظ داوُد صٲب اہن حظ آ کَلَر چھُ بھرپوٗر قۭمَتھ روزیو 1500 رۄپیہِ مگر شِیر کٔرِو مہربٲنی کٔرِتھ سِکریٖن شاٹ حظ اَنُن ضروٗری حظ سِکریٖن شاٹ چھِ اَنُن لٲزمی حظ تَمہِ سۭتۍ چھِ ٹایم حظ بَچان ییٚتہِ حظ چھِ نوٚو آیٹَم حظ مِرر ؤرکَس منٛز حظ یَتھ روزِ سٲرسٕے سوٗٹَس حظ فرٛنٛٹَس مِرر ؤرٕک بیٚیہِ روزِ اَسہِ گَلاس حظ بیٚیہِ روزِ اَسہِ باڈَر تہِ زَبردست بیٚیہِ چھِ اَتھ پاکِستانی دُپٹا اَتھ تہِ چھِ مِرر ؤرٕک بیٚیہِ وٕچھو دُپٹا چھِ اَتھ چِنانَس منٛز حظ زَبردست آیٹَم چھِ داوُد صٲب قۭمَتھ کیٛاہ روزِ آرجِنَل پرٛایِز حظ 4000 رۄپیہِ لایک اگر لایک شِیر اگر کوٚرُکھ تیٚلہِ خٲلی حظ 2000 رۄپیہِ خٲلی حظ 2000 رۄپیہِ خٲلی حظ 2000 رۄپیہِ وٕچھ حظ آیٹَم کٔرِو چیک کالٹی کٔرِو چیک تَمہِ پَتہٕ نِیِو حظ قۭمَتھ چھُ 2000 رۄپیہِ مگر ویٖڈیو کٔرِو لٲزمی حظ شِیر 4000 رۄپیہِ حظ اگر بہٕ لایک شِیر کَرنو ویٖڈیو تیٚلہِ حظ گٔے یِہوے 3350 3350 اَہن حظ آ وٕچھ حظ اَتھ چھُ زَبردست آیٹَم حظ وٕچھ حظ یہِ چھُ ریڈی ٹُو وِیَر آیٹَم حظ وٕچھ حظ پٕلازو چھُ ریڈی ٹُو وِیَر بیٚیہِ چھِ دُپٹا حظ کَنٹراسٹَس منٛز بیٚیہِ چھِ جَم ٹایپ حظ اَتھ بِلکُل سُپیشَل آیٹَم چھُ یہِ حظ روزِ 7 ڈیز سوٗٹ 7 ڈیز آیٹَم چھِ حظ اَہن حظ آ زَبردست آیٹَم چھِ 7 ڈیز حظ سپیشلی پاکِستانی ڈِزایِن کِنہٕ حظ داوُد صٲب اَہن حظ آ فور سایڈٕڈ چھِ دُپٹا سپیشلی چِنانَس منٛز قۭمَتھ کیٛاہ روزِ آرجِنَل پرٛایِز 4500 رۄپیہِ اگر بہٕ لایک شِیر کوٚرُکھ ویٖڈیو تیٚلہِ خٲلی حظ 2350 رۄپیہِ کَلَرس کَتہِ آسہِ داوُد صٲب پوٗرٕ کَلَر وٕچھ حظ کَلَر چھُ بھرپوٗر قۭمَتھ چھُ 2450 مگر شِیر کٔرِو آز لٲزمی حظ ییٚتہِ حظ چھِ آمُت کرٛیپ سِلکَس منٛز حظ اَتھ چھِ سیمی سٹِچِڈ شِلوار حظ سۭتۍ کِنہٕ حظ داوُد صٲب اہن حظ آ قۭمَتھ کیٛاہ روزِ داوُد صٲب آرجِنَل پرٛایِس 3000 رۄپیہِ اگر بہٕ لایک شِیر یِم ویٖڈیو کَرَن سون تیٚلہِ خٲلی حظ 1450 خٲلی حظ 1450 رۄپیہِ اہن حظ آ وٕچھو حظ زَبردست آیٹَم چھُ وٕچھ حظ یَتھ چھِ کَٹ ؤرٕک حظ زَبردست شِلوارَس تہِ باڈَر وٕچھ حظ گَلا تہِ چھِ کَٹ ؤرکَس منٛز بازوٗ تہِ چھِ کَٹ ؤرکَس منٛز پِوَر چھِ دُپٹا قۭمَتھ روزیو خٲلی 1450 مگر شِیر کٔرِو لٲزمی کِنہٕ حظ داوُد صٲب اہن حظ آ کَلَر کَتہِ چھُس کَلَر حظ بھرپوٗر وٕچھ حظ کَلَر چھُ بھرپوٗر بیٚیہِ تُلِو سِکریٖن شاٹ حظ تَمہِ پَتہٕ کٔرِو وِزِٹ حظ دُکانَس پٮ۪ٹھ آیٹَم آمُت
آمُت سیون ڈیز سوٗٹ حظ زبردست آیٹم چھُ زبردست زبردست صٲب قۭمتھ کیاہ روزِ آرجِنل پرایس 5,000 رۄپیہِ اگر بہٕ لایک شیر کوٚر آیہِ ویٖڈیو تیٚلہِ خٲلی حظ دِمو أسۍ 30-50 حظ گارنٹی حظ گارنٹی ریٹس وٕچھو حظ زبردست وٕچھ حظ یہِ گوٚو کریٖم کلر حظ بیسٹ بنیُن فیورِٹ کلر یہِ گوٚو پِنکس حظ زبردست کلر چھُ مگر ویٖڈیو کٔرِو لٲزمی لایک شیر آرجِنل پرایس 4,500 رۄپیہِ اگر بہٕ لایک شیر ویٖڈیو کرن تیٚلہِ خٲلی حظ 2,000 رۄپیہِ خٲلی حظ 2,000 رۄپیہِ زبردست آیٹم چھُ لاینِنٛگ چھِ فُل اٹیچ کِنہٕ حظ داوُد صٲب اہن حظ آ دُپٹہ چھِ فُل چِنانس منٛز تہِ چھِ زبردست ؤرٕک حظ کٔرِتھ قۭمتھ روزیو خٲلی 2,000 رۄپیہِ مگر شیر کلر چھُ بھرپوٗر حظ وٕچھ حظ کلر وٕچھو حظ کلر کیاہ چھُ کریٖم کلر چھُ گریٖن کلر چھُ یلو کلر چھُ پِنک کلر چھُ قۭمتھ روزیو خٲلی 2,000 رۄپیہِ مگر کٔرِو شیر دڑو بایَن خٲطرٕ سپیشل قمیٖض شلوار حظ ہاو تیٚلہِ قمیٖض شلوار وٕچھ حظ سر کَپرس کَپرس روزِ اَتھ گارنٹی فُل گارنٹی چھِ حظ کَپرس فُل گارنٹی قمیٖض یار کٲتِس روزِ داوُد صٲب 350 2,700 سُہ پٮ۪ن 3 قمیٖض یار حظ وٕچھو حظ کلر چھُ بھرپوٗر سُہ پٮ۪نو 3 قمیٖض یار مگر ویٖڈیو کَپرٕ کیاہ چھُ کَپرٕ چھُ بیسٹ حظ یہِ چھُ گیرنٹی وول کَپرٕ حظ سُہ پٮ۪نو 3 قمیٖض یار مگر ویٖڈیو کلر چھُ بھرپوٗر حظ یُس کَلر تۄہہِ خۄش گژھِ سُہ کَلر حظ میلہِ سُہ مِلن 3 قمیٖض یار مگر ویٖڈیو کٔرِو لٲزمی شیر بیسٹ کَلر حظ چھُ تہِ وٕچھو اینڈَس تامَتھ لایک شِیر تہِ کوٚرُکھ تیٚلہِ حظ کَر بِسمہِ اللہ تیٚلہِ یِم حظ تُلناو أسۍ چوٗرۍ اَکھ تُلو حظ تیٚلہِ بِسمہِ اللہ آ ژٕ تُلکھ حظ پانَے تُل حظ تُل حظ بٕے تُل حظ وٕچھو حظ بہٕ تُلہٕ بہٕ پانَے حظ یِمَے چوٗرۍ اَکھ وَلہٕ حظ بِسمہِ اللہ کٔرِتھ تیٚلہِ حظ داوُد صٲب کھول یہِ وٕچھو حظ یہِ کَس کھَسہِ أسۍ چھِ وَنان تۄہہِ ہمیشہِ سون ویٖڈیو چھُ لایک شِیر حظ زویا خان حظ اہن حظ آ أمِس چھِ کھَسان ہر کُنہِ جایہِ انعام اوترٕ تہِ کھوٚت أمِس وٕچھ حظ زویا خانَس کھوٚت آز سپیشلی حظ بیٛاکھ انعام أمۍ چھُ لیوٚکھمُت بیٚیہِ بیوٗٹِفُل کَلٮ۪کشَن آلویز کیٖپ اِٹ اَپ بیسٹ ڈیٖلٕز اینڈ ویری ویری نایِس ویرایٹیٖز آل ٹایم واو بیوٗٹِفُل شاپ چلو شُکرِیہ اکھ کھوٚت أمِس یَسفیا بُک سوٗٹ حظ وٕچھ حظ اکھ کھوٚت أمِس سوٗٹ حظ اکھ زویا خان چھِ أمِس حظ آ بیٚیہِ کھوٚت أمِس بیگ حظ بیگ پاوُچ حظ وٕچھ حظ یِم 3 چیٖز کھٔتۍ زویا خانَس أمِس چھِ وِزِٹ حظ کَرُن شاہیٖن ٹیکسٹایلَس یہِ ہیٚکہِ پَنُن انعام حظ نِتھ أمِس چھُ پَنُن یہِ فیس بُک پرٛوفایِل ہاوُن یہِ نی پَنُن انعام کِنہٕ حظ داوُد صٲب اہن حظ آ چلو شُکرِیہ وٕچھ حظ یِمو چھُ اوسمُت ہر کانٛہہ چھُ کران بیسٹ کوٚمنٹ حظ بیٚیہِ چھِ أسۍ تُہۍ وَنان لٲزمی ویٖڈیو ٲسِو لایِک شِیر کران بیٚیہِ ٲسِو کَم سے کَم اَسہِ سَپوٹ حظ کران أسۍ چھِ ہاوان تۄہہِ ہمیشہِ حظ بیسٹ ڈیٖل بیٚیہِ چھِ شِیر کرن والٮ۪ن خٲطرٕ آسان سپیشل آفر حظ وٕچھ حظ یِتھُے آسہِ زویا خانُن امانت حظ یَتھ لِفافَس منٛز سپیشلی یَتھ بیگَس منٛز یہِ کٔرِن وِزِٹ حظ یہِ چھُ أمۍ سُنٛد ٹیپ لَگٲیِتھ وٕچھ حظ یہِ چھُ زویا خان أمۍ سٕے کھوٚت یہِ انعام حظ بِلکُل یِتھٕے پٲٹھۍ ٲسِو سون ویٖڈیو حظ لایِک شِیر کران بیٚیہِ ٲسِو اَسہِ سَپوٹ حظ کران خاص کر شِیر کرن والٮ۪ن چھِ أسۍ کوٗشِش کران ہر کُنہِ جایہِ انعام دِنَس کِنہٕ حظ اہن حظ آ لاسٹَس پٮ۪ٹھ میسیج بنِنۍ حظ یِہوٚے کہِ یِم یِن حظ یور یِم کٔرِنۍ گۄڈٕ ییٚتہِ چَک آیٹَم حظ اہن حظ بِلکُل ییٚلہِ یِمَن ٹھیٖک حظ باسہِ تیٚلہِ حظ بِسمہِ اللہ کٔرِتھ تُلُن حظ آ بِلکُل وٕچھ حظ بیٚیہِ چھِ آیٹَم کٔرِو چَک کالٹی کٔرِو چَک تَمہِ پَتہٕ نِیِو کِنہٕ حظ داوُد صٲب اہن حظ آ